ब्याख एतराज कर हे अहम कत यह का इल्जाम दिवान तमिक इल्तिजाम कर बे गैर मुकल्लिदीन पे इल्जाम दिवान तम इल्तिजाम कर नसा वापस इल्तिजाम कर समझ लें, ये भी समझ लेते हैं, जब हम बरेलवियों पर एतराज़ करते हैं ना तो हम वो एतराज़ करते हैं जिसका इल्तिज़ाम बरेलवी खुद करते हैं। समझना, जब हम कहते हैं बरेलवी यूं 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 काम करते हैं, ये गलत मानते हैं, तो बरेलवी वहाँ से खुद इल्तिज़ाम करते हैं कि हाँ ये है, लेकिन जो इल्ज़ाम बरेलवी हम पर लगाते हैं हमने आज तक उनका इल्तिज़ाम नहीं किया। ये समझना है। यहाँ में एक देवबंदी दिखाएं कि जो ख़त्म नबूवत का मुनकिर हो, नाउज़ुबिल्लाह। ठीक, ये कहते हैं कि रसूल पाक अलैहिस्सलाम को नाउज़ुबिल्लाह बच्चों और नाउज़ुबिल्लाह पागलों जितना इल्म मानते हैं, नाउज़ुबिल्लाह नाउज़ुबिल्लाह नाउज़ुबिल्लाह। दुनिया में कोई एक देवबंदी आज दिखाएं जो ये मानता हो कि हाँ ये है, और जिस इबारत की तुम बात करते हो धोखा देते हो उसमें। ये कहते हैं कि देवबंदी कहते हैं अल्लाह पाक झूठ बोलता है। भाई दुनिया में एक देवबंदी दिखाओ जो ये बोलता हो। ये कहते हैं हम पर जो इल्ज़ाम लगाते हैं, तो आज तक किसी देवबंदी ने उन इल्ज़ामात का इल्तिज़ाम नहीं किया। ये हम पर इल्ज़ाम लगा, हमने सरासर झूठ है। दपन जुमा छु साकित, हम क्या इसका इल्तिज़ाम करते हैं? अच्छा माना नहीं मानते। दपन तो बिदअत कर, अच्छा माना नहीं मानते हैं। दपन तो शिरक कर, अच्छा माना नहीं मानते हैं। गैर मुकल्लिद तो अपना जवाब खुद देंगे, मुझे क्या मालूम है उन्होंने इल्तिज़ाम किया नहीं, लेकिन बुझसे दपन तुझुक इल्तिज़ाम करन। हम कहते हैं अशरफ अली थानवियन ये इबारत लेचमत तुझुक मान लिखित दपन यह गुस्ताखी सशुक मान के तथ करन तावील। दपन इस्माइल दहलवियन ये इबारत लेचमत तुझुक मानन। दपन कासिम नानुद्दीन ये इबारत लेचमत तुझुक मानन। दपन खलील अहमद अम्बेडवियन ये इबारत लेचमत तुझुक मानन। दपन रशीद अहमद गंगोहियन ये इबारत लेचमत तुझुक मानन। तो इल्तिजाम करता है, फिर तावील करके कुफ्र को ईमान में बदलना चाहता है। इल्तिजाम हम नहीं तुम करते हो। बेचुक दपन है मा सच दपन खातमुन नबीन मुनकर इल्तिजाम तमिक कर मानन आज तान हन अख देवबन जिस मान खातमुन नबीनस इनकार कर। यह कस कथा वन आज तान हन अख देवबन गैर, यहाँ तो कादियानी सरी काफिर उन्हें कहते हैं, सब मानते हैं उन्हें काफिर। तिमन अगर तुम वन तो खातमुन नबीन से इनकार कर, वो मानते नहीं है, वो इसका इल्तिजाम नहीं करते हैं। तिम दपन खातमुन नबीन मानन हजूर अलैहिस्सलातु वस्सलाम तिम तावील कर मानियस मज तुम तू तावील कर तान दपन इल्तिजाम कर वन क्या वन कुम कत छुक से थोड़ा होश से बातें किया कर जो मार्केट में चलने वाली हो। पे सोशल मीडिया पे बेहतरीन अख मीडिया ये पे हर रंग तक से जवाब मिली होते हैं नहीं होते हैं, तो पता चला फतवा आज भी मौजूद है ये पूरी इबारत पर। अच्छा सिर्फ इतना ही नहीं, क्या पता इसमें भी कोई लफ्ज़ निकालें। एक और इबारत सुन, इसी में इसी तनवीरुल हुज्जा में मुस्तफ़ा रज़ा खान साहब कहते हैं कि सफ़ा नंबर 24 तनवीरुल हुज्जा कहते हैं हर मुसलमान जानता है और अपने सच्चे दिल से मानता है कि इस नजदी अलैहिमा अलैह के इखराज की हर मुमकिन सही करना इसका फ़र्ज़ है। यानी हरमैन शरीफैन से उनकी हुकूमत को बाहर निकालना यह हर मुसलमान का क्या है? फ़र्ज़ है। यानी हर बरेलवी का फ़र्ज़ है। मुसलमान तो उन्हीं को मानते हैं ना, तो ये हर रज़ा खानी का फ़र्ज़ है। ठीक, और ये भी हर ज़ी अक़ल पर वाज़े है कि अगर हुज्जाज न जाएं तो उसे तारे नज़र आ जाएं। हाय हाय। मुफ्ती आज़म हिंद रहमतुल्लाह ताला सन्ज अकिस किताबी यत नाव छु तनवीरुल हुज्जा यत पे पतमिस वीडियोस मज तो कलाम कोरमुत मे करो चोन सो अपुज सोशल मीडिया पे ज़ाहिर तो बाहिर पन अपुज छुपान खतर त्रो असनाना अम पे वो सा तुत पढ़ान यूत मे वोन यम टर्मा चलन ज्यादा टाइमस अत कन लिमिट तम सात दोपी मे हातु बुरहानकुम इन कुंतुम सादिकीन मे दोपी वरना यह वनस पे मजबूर फलअनतुल्लाहि अलल कादिबीन। तम सात पढ़ अख इबारत तर्जम कोरथस फितनस सऊदी हुकूमत मकसद उस तम ब्रोट मोनमुत मगर इन सात इबारत पढ़ तर्जम कोरथस गलत मे करू मुतालबा चे कोरुत गलत इस्तेमाल चे करत खयानत
ام پتہ پڑھت عبارت 2-3 بیاز لکن دباؤ ترانے خاطر پن تشریح کرنے خاطر بہاو ہوتا ہے. حالانکہ تینوں عبارتوں میں کہیں لفظ سعودی حکومت نہیں ہے. اگر تس مز کن جائے کان لفظ یا ابن سعود نہ نجدی علیہ ما علیہ نہ آمت سانس نبی سند دشمن کے الفاظ. ون امن جائن کتھ سعودی حکومت لکھت. حالانکہ مے ون یہ ازیک تان یہ رسالک حکم جاری کی یہ تھی دورس مز حکم جاری امیک کیازِ تر دورس مز قتل عام گژھان. تر دورس مز قتل عام گژھان. محمد بن عبد الوہاب نجدی یہن پیروکار ابن سعود یہ تمن احکام من پہ جاری تو ساری روزت مسلمان ہند قتل کران یمیک تم سہ امس حکم دان. وچ کیا کرناون قتل اوسا جاری کن نا. اگر ژے پنہ کتاب ہند حوالہ دمہے ژے ونیک بیتہ یم چھنا ٹر ونان. حالانکہ اتھ دپان چور مچائے شور. ٹر چھو تھی ونان الزام چھو اہل سنتن پہ دان. یہ کتاب چان یتھ ناو چھو الشہاب الثاقب حسین احمد مدنی لیچمت. وچ یہ لکھان اگر بہ ونہ دپیک غلط. دپن اس لیے اس نے اہل سنت و جماعت سے قتل و قتال کیا. اسی شیخ نجدی یہند پیروکار ابن سعود یہ کم چیزوں کو حکم دیوان ان کیا کرنو قتل و قتال کیا. ان کو بالجبر اپنے خیالات کی تکلیف دیتا رہا. ان کے اموال کو غنیمت کا مال اور حلال سمجھا گیا. ان کے قتل کرنے کو باعث ثواب اور رحمت شمار کرتا رہا. اہل حرمین کو خصوصاً اور اہل حجاز کو عموماً اس نے تکالیف شاقہ پہنچائیں. سلف صالحین اور اتباع کی شان میں نہایت گستاخی اور بے ادبی کے الفاظ استعمال کیے. بہت سے لوگوں کو بوجہ اس کی تکالیف شدیدہ کے مدینہ منورہ اور مکہ معظمہ چھوڑنا پڑا اور ہزاروں آدمی اس کے اور اس کی فوج کے ہاتھوں شہید ہو گئے. الحاصل وہ ایک ظالم و باغی خونخوار فاسق شخص تھا. اندیوس پیروکار ابن سعود سوس ای کرن تچ وریس متعلق تچ دورس متعلق وہ سوال آمد. یم کت ما ونیک ژے اپزِ ورٲے ما چلی ژے کینٛہہ. اپزِ ورٲے چھُنہٕ چلان. حالانکہ ژےٚ گژھٕے عقل آسٕنۍ. سعودی حکومت چھِ الگ چیز ابن سعود چھُ الگ چیز. آج چھُنہٕ تتہِ یہن گژھان کینٛہہ مال چھُنہٕ یِوان لوٗٹنہٕ کینٛہہ. یہِ اوس تٔمِس ظٲلمس سٕنٛدۍ اتھ مضبوٗط کرٕنۍ تٔمِس ظٲلمس سٕنٛدۍ نرِ مضبوٗط کرٕنۍ. یُس ظٲلم اوس قتل و قتال کران مسلمانن سۭتۍ. یُس ماجن بیٚنٮ۪ن سۭتۍ اوس غلط حرکت کرناوان. یُس یِہُنٛد مال اوس لوٗٹان. حالانکہ اتھ دورس منٛز تہِ اگر امنٕچ حالت آسہِ پتہٕ کرِ ہے کانٛہہ حج تہٕ مفتی اعظم ہند رحمۃ اللہ تعالیٰ علیہ أتھۍ رسالس منٛز چھُ لیکھِتھ بۄنہٕ کٔنٮ۪تھ اگر ژٕ پرِہٮ۪کھ یہِ مکمل حقٲنیت تھایہٮ۪کھ نظرِ تل خوفِ خدا آسی. أتھۍ رسالس منٛز چھُ لیکھِتھ بۄنہٕ کَنہِ حج کو جو مسلمان جائے گا اور حج کرے گا حج تو ہو جائے گا. یِتھٮ۪ن حالتن منٛز تہِ اگر کانٛہہ مسلمان حجس گژھِ حج ہسا گژھِ. ادٕ ژےٚ کتہِ مانیکھ. وٕچھ سوال کتھ متعلق اوس ییٚتہِ تِم حالات بیان کٔرمٕتۍ فکر کیٛاہ اوس تتھ دورس منٛز تہٕ سوالس منٛز کیٛاہ اوس کمیُک جواب اوس دیُتمُت مفتی اعظم ہند رحمۃ اللہ تعالیٰ علیہ. حالت بیان کٔرِتھ چھِ لیکھان یِم یۄس سۄ بۄنہٕ کَنہِ حالت یِیہِ تتہِ ابن سعود کیٛاہ چھُ تتہِ کران. ون حظ سانہِ مفتی صٲب ایسی حالت میں شریعت اسلامیہ میں امسال حج ملتوی کیا جا سکتا ہے یا پوری ادا کرنا ضروری ہے. امسال یہ امسال کی بات ہو رہی ہے. مگر افسوس ژےٚ ابزِ ورٲے تسلیح یِوان تہٕ تتھ کیٛاہ کرے بہٕ. مفتی اعظم ہند رحمۃ اللہ تعالیٰ علیہ پٮ۪ٹھ الزام لگاونہٕ برونٛٹھ اوسُے ژےٚ سونٛچُن یہ کتاب چھِ شایع گژھان 1345 ہجری منٛز.
کیا تم سات اوسنا رشید احمد گنگوہی، تم سات اوسنا تھانوی، اشرف علی تھانوی، انور شاہ کشمیری، حسین احمد ٹانڈوی، یم ٲسنا تم سات مرنے، یم نہٕ مرمٕتۍ ٲسۍ کینٛہہ، یمو کیازِ کوٚر نہٕ اتھ رد؟ یمو کیازِ لیچھ نہٕ کتاب اتھ ردس منٛز؟ اگر یہ واقعی قابل گرفت عبارت آسہِ ہے، قابل گرفت کتاب آسہِ ہے، یمو چانیو مولوی صاحبو کیازِ کوٚر نہٕ اتھ رد؟ تمے دینٕکۍ ٹھیکہٕ در ٲسۍ بنیمٕتۍ، تمے مسلمان شرکٕکۍ تہٕ بدعتٕکۍ فتوا لگاونہِ ٲسۍ بیٖٹھمٕتۍ، اس کتاب کا رد کیوں نہیں کیا؟ اعلیٰ حضرت امام احمد رضا محدث بریلوی رحمت اللہ تعالی علیہ پہ چھُکھ ژٕ مختلف قسمٕکۍ الزامات لگاوان، زبردستی الزامات، مگر ژےٚ چھے نہٕ پایی بہٕ کٕہٕنٛدِ شخصیت پٮ۪ٹھ چھُس الزام لگاوان۔ یہ چھِ سۄ شخصیت یۄس دیوبندی مولویو چھِ ایکسیپٹ کٔرمٕژ۔ أتۍ دوٚپُتھ یُتھ کلام، اَسہِ چھِ پاے یِم کِتھ کلام چھِ کٔرمٕتۍ، تیُتھ کلام چھُنہٕ الیاذ باللہ کٲنٛسہِ کٲفرن، کٲنٛسہِ مُرتدن، کٲنٛسہِ گُستاخن تہِ استعمال کوٚرمُت۔ بہٕ دپے ژےٚ کر مطالبہٕ، بہٕ ونے یتھ عبارت اعلیٰ حضرت امام احمد رضا محدث بریلویو تشریح چھِ کٔرمٕژ کہ ییٚمہِ سۭتۍ کیاہ کیاہ یِم جملہٕ کٕہٕنٛدِ جملہٕ سۭتۍ چھِ لٲزم یِوان، ژٕ ون مےٚ، بہٕ ونے سُہ کٲفر کُس اوس، بہٕ ونے سُہ مُرتد کُس اوس، بہٕ ونے سُہ گُستاخ کُس اوس، مگر مطالبہٕ کر۔ اعلیٰ حضرتس پٮ۪ٹھ الزام لگاوُن چھا سہل؟ ہے ہسا چھُ أمۍ ہسا ٲسۍ اپُز سانہِ طرفہٕ عبارتہٕ نِمژٕ ہور، مدینہ پاک نِین عبارتہٕ، حرمین شریف نِین عبارتہٕ، تتہِ ووٚنُن تِمن اپُز، تِمو کوٚر أمِس پٮ۪ٹھ اعتماد تہٕ تِمو لیوٚکھ فتوا علماء دیوبندس خلاف۔ یہ چھُکھ ژٕ ایکسیپٹ کران، فتوا چھُ علماء حرمینو لیوٚکھمُت، کتاب چھِ ژےٚ برونٛٹھ کَنۍ، ژٕ ہاو اکھ چیٖز تتھ منٛز غلط یُس اعلیٰ حضرت امام احمد رضا محدث بریلوی رحمت اللہ تعالی علیہ آسہِ لیوٚکھمُت۔ بس ہیٚککھ ژٕ ییٖژرس ؤنِتھ، ہے تتھ چھنہٕ ترتیٖبٕے سیوٚد۔ اگر کانٛہہ کٲنٛسہِ لیکھ کرِ، لیکھہٕ جوڑا کڑن، پتہٕ ییٚلہِ یہِ کتھ وٲژ أمِس نِش ییٚمِس متعلق أمۍ یِم لیکھہٕ آسہٕ کٔرمٕژ، بدرت اوس ووٚنمُت، أمۍ کوٚر اتھ بدرتس الٹہٕ پُلٹہٕ، الٹہٕ پُلٹہٕ مطلب کیاہ گوٚو؟ دوٚیِم بدرت ووٚننس گۄڈٕ، گۄڈنیُک بدرت ووٚننس پتہٕ، ہِشی کتھا چھنا، ہُتہِ چھُ بدرتٕے ییٚتہِ چھُ بدرتٕے۔ تو یِتھے پٲٹھۍ آسہٕ علماء دیوبندن ہٕنٛز عبارتہٕ کُفری، چاہے تِم ییٚمہِ ٲسۍتن یا ییٚمہِ ٲسۍتن۔ پننِس چھُکھ دپان ول مےٚ ووٚن مفہوٗمن، مےٚ ووٚن مقصد، اعلیٰ حضرتو چھِ عبارتہٕ تِم پیش کٔرمٕژ، تِم چھِ وُنہِ تہِ تتھ منٛز لیکھِتھ، بیٚیہِ ووٚنُکھ تِمن دِتُن دھونٛکھٕ، تِمن ہیوٚتُن فتوا لیکھِتھ۔ تتھ ژٕ کوٗتاہ نادان چھُکھ، اوے ووٚن نہ مےٚ ژٕ چھُکھ نہٕ مستند عٲلِم کینٛہہ، کیازِ ژےٚ چھے نہٕ پایی الزام کوٚت چھُ گژھان۔ ژےٚ لاگیوتھ اعلیٰ حضرت امام احمد رضا محدث بریلوی رحمت اللہ تعالیٰ ہس پٮ۪ٹھ الزام، یہ ووتُے علماء حرمینن پٮ۪ٹھ یہ الزام، امیُک مطلب گوٚو ژےٚ ووٚنُتھ تِم ٲسۍ بغیر تحقیق فتوا دِوان۔ کفرُک فتوا چھا سہل دیُن؟ تِم دِیَن نا بغیر تحقیق؟ أسۍ چھِکھ وَنان تِم ٲسۍ اردوٗ زانان، پتہٕ ییٚلہِ ژےٚ المحنت نِیَتھ تور، سۄ کِتھ پٲٹھۍ زٲنِکھ، تتھ کِتھ پٲٹھۍ لیوٚکھُکھ؟ أسۍ چھِ نہٕ ژےٚ ماننٕے سۄ چھِ علماء حرمینو لیچھمٕژ، أسۍ چھِ دپان وہ گھر کی گڑی ہوئی کتاب ہے، جھوٹی کتاب ہے، مگر حسام الحرمین چھُکھ ژٕ ایکسیپٹ کران، یہ علماء حرمین کے دیے ہوئے فتوے ہیں۔ ماس اعلیٰ حضرتس پٮ۪ٹھ کیچڑ اُچھالان، وٕچھ چانہِ گرِ چھِ شہادت میلان اعلیٰ حضرتس متعلق۔ اشرف علی تھانوی چھُ بیان کران، حفاظات الیومیہ پٔرزِ، وٕچھ تتھ منٛز کیاہ چھُ لیکھان، دپان ایک مرتبہ حضرت مولانا محمد قاسم صاحب دہلی تشریف رکھتے تھے اور ان کے ساتھ مولانا احمد حسن امروہی اور امیر شاہ خان صاحب بھی تھے۔ شب کو جب سونے کے لیے لیٹے تو ان دونوں نے اپنی چارپائی ذرا الگ کو بچھا لی، الگ طرح چارپائی کے موجود طرح، اور باتیں کرنے لگے۔ امیر شاہ خان صاحب نے مولوی صاحب سے کہا کہ صبح کی نماز ایک برج والی مسجد میں چل کر پڑھیں گے، کیا اس سے اہل سنت امام کچھ کیا بولنا واپس سنا ہے کہ وہاں کے امام قرآن شریف بہت اچھا پڑھتے ہیں۔ مولوی صاحب نے کہا کہ ارے پٹھان جاہل، پانے اس میں بنا پانوان جاہل، ارے پٹھان جاہل، ہم اس کے پیچھے نماز پڑھیں گے؟ وہ تو ہمارے مولانا کی تکفیر کرتا ہے۔
वो तो हमारे मौलाना नानतवी साहब तकफीर करता है, मौलाना ने सुन लिया, नानतवी अनबूस, और जोर से फरमाया अहमद हुसैन में तो समझा था तू लिख पड़ गया है मगर जाहिल ही रहा, फिर दूसरों को जाहिल कहता है। चुक जाहिली रोदमुत चुक लकन वन जाहिल, इस पट नुमान सब चुक कश्मीर किस अवामस जाहिल वन, मुशरिक वन, बिदाती वन। पतवन ब्रोट कुन अरे क्या कासिम की तकफीर से वो काबिल इमामत नहीं रहा? सुशकरन कासिम तकफीर सुरूत ना वह इमाम तस काबिल, मैं तो इससे उसकी दीनदारी का मुअतकिद हो गया। बगोस अमि तकफीर में करन अमि तुहन मुअतकिद क्या जी? इसने मेरी कोई ऐसी ही बात सुनी होगी जिसकी वजह से मेरी तकफीर वाजिब थी। तमें कत बूजमस मे मुतलिक यथ पे मान तकफीर वाजिब गमस। ये आला हजरत इमाम अहमद रजा मुहद्दिस बरेलवी रहमतुल्लाह ताला अलैह इंतकाल करन, मसलक एतदाल पर्ज ये क्या करन इंतकाल, ये कत वातन अशरफ अली थानवीस नश, सह पढ़न इन्ना लिल्लाहि व इन्ना इलैहि राजिऊन। पत वनन फाजिले बरेलवी ने हमारे बाज बुजुर्गों या नाचीज के बारे में जो फतवे दिए हैं वो हुब्बे रसूल सल्लल्लाहु अलैहि वसल्लम के जज्बे से मगलूब व महजूब होकर दिए हैं, यानी तिमन फतवान चंद तमिस ज़ाती गरज ओसमुत के, ये अंग्रेजों की गुलामी नहीं थी, ये बस रसूलुल्लाह की मोहब्बत थी दिल में जो उसने फतवा दिए। इसलिए इंशाअल्लाह ताला इंदल्लाह माजूर और मरहूम व मगफूर होंगे। मैं इख्तिलाफ की वजह से खुदा नखास्ता इनके मुताल्लिक ताजीब की बदगुमानी नहीं करता। पत वन नहज यम तिमन प्रान कथन पे यह गो यमन प्रून आदत, यह गो यमन प्रून आदत। उससे दपन मौलवी साहब चैन हैसियत क्या है? तुमने आला हजरत अकाबिरों पर, अपने आला हजरत और हमारे अकाबिरों पर इल्जाम लगाए तो हम तुम्हारे अकाबिरों की इबारतें दिखाएंगे ताकि चतरी फिक्रे चैन बुनियाद है क्या। इंशाअल्लाह ताला जल्द ही हम, आप सिलसिला जारी रखो तो फिर देखो मैं जल्द ही तुम्हारे इन बड़े बड़े देवबंदी मौलवियों के शर्मनाक वाकयात सोशल मीडिया पर आपके सामने रखना चाहता हूं। सुखने हकुन बोत दित साने अदबुक साने शराफतुक मुतुल नाजायज फायदे हम तुम्हें दिखाएंगे। बस सिलसिला जारी रखो और मुतालबा जारी रखो। तो तिम वाकयात तिम पेश कर तमे हावनुक जिम्मेदार क्या सिलसिल चाइन तरफ, मैं सिर्फ रद्द के लिए आता हूं और जवाब देने के लिए आता हूं। पत वनुत से कर इबारत मुतयन मैं नहीं, शुरुआत तुमसे हुई, तुम इबारतें चुन लो और कह दो फिर देखना हम बहस करेंगे कि नहीं। फिरार हमारा तरीका नहीं, भागना हमारा तरीका नहीं, अगर झगड़ा तुम्हारा तरीका है। लिहाजा तुम निश्चित करो इख्तिलाफ। मकड़ी के जाल में रह रहे हो, तारे अनकबूत से बना हुआ घर है तुम्हारा, किसी ने पाई ये वाह रिंगिशी वनी कुछ बस। लिहाजा एतराजात उन्हीं पर होंगे, बुनियाद तुम्हारी उसी पर है, इख्तिलाफ उन्हीं पर है, गुस्ताखियां उनसे शुरू होती है, कुफ्र के फतवे उन्हीं पर लगे हुए हैं। उलमाए हरमैन ने जिन पर फतवा लगाया वो वही लोग हैं, इसलिए शुरुआत वही से करेंगे। फिर इसने एक और बात की थी शाह इस्माइल शहीद रहमतुल्लाह ताला अलैह। हाय हाय हाय, कहता है शाह इस्माइल ने ये लिखा है हर मखलूक छोटा बड़ा, पता है क्या कि आपके बकौल शाह इस्माइल ने गुस्ताखी की। ठीक, उसने गुस्ताखी की आपके बकौल। अगर शाह इस्माइल ने गुस्ताखी की, इसने खुद अपनी इस वीडियो में कहा है कि जो काफिर को काफिर न कहे वो क्या होता है, काफिर। खुद शकील मिसबाही ने इस वीडियो में अपनी कहा है जो काफिर को काफिर न कहे वो काफिर। जब शाह इस्माइल क्या था, गुस्ताख,
یا گستاخ. اور جن عبارات پر یہ بحث کرتے ہیں وہ عبارات احمد رضا خان صاحب کو معلوم تھی. انہوں نے اپنی رسالہ الکوکبۃ الشہامیہ میں ان کو جمع کیا ہے. میرے پاس موجود ہے رسالہ, فتاوی رضویہ میں بھی موجود ہے. ان عبارات کے معلوم ہونے کے باوجود احمد رضا خان صاحب کہتے ہیں کہ میں شاہ اسماعیل کو کافر نہیں کہتا. بتاؤ احمد رضا خان کیا ہوا اپنی عبارات پر؟ اگر شاہ اسماعیل کافر تھے, نعوذ باللہ گستاخ تھے, تو احمد رضا خان کیسے مسلمان بچتے ہیں؟ یہ سوال ہے. پتہ ہے انہوں نے اس پر بہانہ بنایا. اگر اگلی ویڈیو میں یہ بہانہ بیان کیا تو اس پر میں اور بات کروں گا. ابھی صرف مختصراً کہوں گا کہ شاہ اسماعیل نے تو توبہ کی تھی, لعنت اللہ علی الکاذبین. اس نے بیچارے نے کیا کیا تھا جو توبہ کرتا؟ ٹھیک, یہ غلط بات ہے. لیکن چلو اب تمہارے بقول اگر تم آئندہ کہو گے تو پھر میں انشاءاللہ اس پر تفصیل بحث کروں گا اور حوالہ جات پیش کروں گا, انشاءاللہ یاد رکھو گے تم. یہ اگر شاہ اسماعیل نے کیا کی تھی توبہ, ان کے بقول شاہ اسماعیل نے توبہ کی تھی اور احمد رضا خان صاحب نے اسی لیے تکفیر, تو آج تم ان پر زبان درازی کیوں کرتے ہو؟ صدی کا تھا. سنو تضاد ہے. اگر تمہارے بقول شاہ اسماعیل نے توبہ کر لی تو پھر آج انہیں برا بلا کیوں کہتے ہو؟ اکی جائے چک ونن اسماعیل دہلویس پہ لگونا اعلیٰ حضرتن کفرک فتوا کین. کیا لگوگن؟ اگر ون لگوگن تو چھو دپن تمہیں اس توبہ کورمت, تیل کیا چھو تیل لان تان کران؟ خدای خوف تشی نی ژے, شرم تچھے نی ژے. میں ونی گۄڈنیتھٕے اذا لم تستحی فصن بما شئت, کر کیا کرے گی نہ شرم روزی. اکین چھو دپن اعلیٰ حضرت چھ سو یہن فکر چھ یہ ساری چھ کافر, اندھا دھند چھ کفرچ مشین چلاوان. ون یتھ چھ پانے ونان اعلیٰ حضرتن چھن اسماعیل دہلویس کفر فتوا لگومت کی. أسۍ چھِ ونان محتاط آسن, أسۍ چھِ ونان احتیاط کرن. ون ژےٚ آیہِ نہ یہِ شرمٕے وننس, ونکس کِتھ پٲٹھۍ ووٚنُتھ ژےٚ, ونکس کِتھ پٲٹھۍ کوٚرُتھ ژےٚ ایکسپٹ؟ اعلیٰ حضرتن چھُنہٕ فتوا لگومت کی. پتہٕ اگر وۄنۍ ژٕ اسہِ شاٹس منٛز بوز ونان چھُکھ تُہۍ کیٛازِ چھِو لان تان کران, چوٗنٛکہِ اعلیٰ حضرت سٕنٛدِس دورس منٛز ٲس توبہٕ شہرت گٔمٕژ, ہے أمۍ ہسا کوٚر توبہٕ, یہِ ژےٚ پانہٕ چھُکھ ونان. مگر سۭتۍ ووٚنُتھ ژےٚ امہِ پتہٕ دوٚپُتھ ہے تٔمۍ کیٛاہ کریو سُہ کرِ ہے توبہٕ, یعنی تٔمۍ چھُنہٕ کینٛہہ کوٚرمُت کینٛہہ سُہ کرِ ہے توبہٕ. امیُک مطلب گوٚو توبہٕ چھُنہٕ تٔمۍ کوٚرمُت کینٛہہ. یہِ ٲس تۄہہِ گرس منٛز تہِ راز تٔمۍ نبا کوٚر نہٕ توبہٕ, یہِ توٚر پتہٕ فکرِ ییٚلہِ تۄہہِ یہِ کتھ برونٛٹھ برونٛٹھ وٲژ, اوے چھِ تٔمِس پٮ۪ٹھ لان تان گژھان کیٛازِ تٔمۍ چھُنہٕ توبہٕ کوٚرمُت کینٛہہ. اعلیٰ حضرت سٕنٛدِس دورس منٛز چھُ اوسمُت شہرت یہِ تٔمۍ ہسا کوٚر توبہٕ, مگر ژےٚ ووٚنُتھ پانے تٔمۍ چھُنہٕ توبہٕ کوٚرمُت کینٛہہ, لہذا اوے چھِ تٔمِس پٮ۪ٹھ کلام گژھان. امہِ پتہٕ چھُ مولوی صٲب اکھ بوٚڑ دعویٰ کران کہ کشمیرس منٛز چھنہٕ بریلویتٕے. یہوے ہسا اوس میون موضوع ییٚمہِ نِش فرار کوٚر قاضی شکیل احمد مصباحی صٲبن. بہٕ چھُس دپان مولوی صٲب ابزِس تہِ چھِ آسان حد, مگر ژےٚ چھے نہٕ تتھ تہِ حد کٕہٕنۍ. اسہِ کُس بحث اوس کوٚرمُت پانہٕ ؤنۍ, اسہِ کتٮ۪تھ ٲسۍ شرٲیط کٔرمٕتۍ پانہٕ ؤنۍ, یا چانہِ تتھ لۄکچہِ مۄکچہِ کلپ یُس باعث انتشار بنیو, یُس باعث اختلاف بنیو, تتھ منٛز کتٮ۪تھ ٲس یہِ دعویٰ کہ میون دعویٰ چھُ کشمیرس منٛز چھنہٕ بریلویتٕے. تہٕ گۄڈٕ ون تہٕ ژٕ مےٚ بریلویت گٔے کیٛاہ؟ بریلویت چھا کانٛہہ نوٚو فرقہٕ؟ حالانکہ کشمیرس منٛز ییٖتۍ تہِ اہل سنت والجماعت علما چھِ تِہُنٛد ونُن چھُ یی بریلویت نسا چھُ کانٛہہ نوٚو فرقہٕ کینٛہہ, یہِ نسا چھُ کانٛہہ فرقہٕ کینٛہہ, بلکہ أسی یوت نہٕ کینٛہہ, تاریخ طیبُن پانے اعلان یہ نسا چھُنہٕ کانٛہہ فرقہٕ کینٛہہ, أسۍ نسا چھِنہٕ اتھ فرقہٕ سمجھان کینٛہہ. حوالہ آسہِ نہٕ مطلوب أسۍ دِمہوے, ہم جب اسے فرقہ ہی نہیں سمجھتے ہیں تو اس کتھ کرو دعویٰ یا جیسے بریلویت ہی ہوتا. یہ چون دعویٰ, یہاں ہمارا دعویٰ یہ ہے, یہاں اہل سنت والجماعت ہے. تو ونے اگر افکار رضاس اعلیٰ حضرت سندین نظریاتن چھُ بریلویت ونان, تیٚلہِ بوز کشمیرس منٛز چھاکن کہین. اکارڈنگ ٹو یو ژٕ چھُکھ ونان پانہٕ کشمیرس منٛز چھنہٕ بریلویت کہین, ییٚتہِ چھُ الگٕے مسلک, یہ چھُ چون اکھ اعتراف, یعنی الگ مسلک دیوبندیت چھنہٕ کینٛہہ. امہِ کتھِ ہُنٛد اعتراف چھُکھ ژٕ پانہٕ کران,
یعنی دیوبندیت چھن یتی کہین ہاں گنے چنے افراد پتہ دپان یل ہسا یم مزاراتو پہ یل ہسا یم میلادو پتہ یل ہسا یم جلسو پتہ یم ہسا علماء دیوبندن پت کن نماز پران بس دپان بالکل پران غلط ونوت نی یہ کت کی مگر ے پائی کیا پران یمن تہندو امامو آسان دھوکہ دیتمت تمو آسان دوپمت یمن اعتقاد خوش اعتقاد حاضر و ناظر تہ مانان حضورس علم غیب تہ مانان بقیہ چیز تہ مانان تمہ اینگل دھوکہ دیوان اگر پوز ون نا اس کس عقید یم کڑن تمن درواز کن کی بلکہ دار کن کڑنا کھگڑے تلا ون پنس مولوی صاحبس چاہے سو نذیر قاسمی چاہے سو رحمت اللہ قاسمی چاہے سو ایوب قاسمی یا کس قاسمی آسی دپو کرو عوام الناسس برونٹ کن یمن عبارتن ہند وضاحت کہ یہ ہسا سون اعتقاد بہ وچھا پت کس شخص مانی کشمیرس مز آسے نا اخ نفر تہ دیوبندی یہ بنے سالم منافقت سمو وون ختم پرن گو ناجائز مگر پڑھک یمو دپ شاہین اللہ پڑھن گو حرام تو مگر پڑھک دل تھوک اخ زبان تھو بیاکھ گھر ونک اخ کت مسجدن مز ون بیاکھ کت یمو کر منافقت یم سۭتۍ لُکھ گئی دھوکھس مز تمن چھُنہٕ وُنہِ تہِ اڑٮ۪ن سمجھ تران یہ چھا واقعی وہابی دیوبندی کن ہزاروں مثالیں ہیں اس کے دپان دیکھیے وہ ختم ہی ہوت میں تمہیں مثالیں دیتا ہوں کتنے مدرسوں کے بچے تمہارے ختم میں جاتے ہیں ژوٗرمِس پٮ۪ٹھ چھِ گژھان کھٮ۪وان چھُ اکین چھُ دپان حرام ہے دوسری طرف کھائے جا رہے ہو حرام کھٮ۪ن وول چھُ ونان تٔمِس چھےٚ پاے یُس حرام کھیٚیہِ تٔمِس کیٛاہ چھِ ونان تہِ ؤنۍ زِ پانے کیٛاہ چھِس ونان بیٚیہِ چھُکھ دپان کشمیٖریس منٛز چھِم بریلویتٕے آ بہٕ ونے ژےٚ کشمیٖرس منٛز چھا بریلویت کِنہٕ نہ مےٚ حظ چھِ اکھ کِتاب گُلشنہِ نعت گُلشن نعت یہِ چھِ بڑٕ مشہوٗر کِتاب یہِ چھنہٕ کٲنٛسہِ بریلویو لیچھمٕژ کینٛہہ یہِ چھُنہٕ کانٛہہ نیبرِم آمُت کینٛہہ یا یہِ چھنہٕ کٲنٛسہِ تٔمۍ شخصن لیچھمٕژ کینٛہہ ییٚمِس ژٕ دپکھ یہِ گوٚو بریلوی چوٗنٛکہِ سون عقیٖد چھُ حضوٗر علیہ الصلوٰتُ وسلام بنوو پروردگارن مختار نبی اختیار دِتنس تُہۍ چھُو نہٕ ماننٕے وٕچھ تہٕ یتھ منٛز کُس اعتقاد چھُ مےٚ ووٚنُے نا اگر ژٕ افکارِ رضاہس چھُکھ بریلویت ونان تیٚلہِ وٕچھ کٔشیٖرِ منٛز چھا کِنہٕ نہ اتھ منٛز چھُ صفحہٕ نمبرس 3 پٮ۪ٹھ اکھ نعتِ شریٖف لیکھمٕتۍ اتھ منٛز چھُ یہِ چھِ محترمہ نور النساء صاحبہ أمِس تہِ ونکھا بریلوی یہِ چھِ ونان رحمتُک آگرا نبی مختار رحمتُک آگرا نبی مختار کل عالم منور تہندِ دربار یہوے چھُ نظریہ اعلیٰ حضرتن ہُنٛد اگر ژٕ نظریات اعلیٰ حضرت سی چھُکھ بریلویت ونان تیٚلہِ چھے ژےٚ مانٕنۍ یہِ تہِ ہسا چھِ بریلوی وٕچھ تہٕ صفحہٕ نمبر 6 پٮ۪ٹھ یُس لیوٗکھمُت چھُ احد زرگرن چھُ یہِ کلام لیوٗکھمُت کل پر درودہ ژلہِ نَے غم کل پر درودہ ژلہِ نَے غم کرِ حلہِ مشکل رسول اکرم کرِ حلہِ مشکل رسول اکرم احد زرگر تہِ اوسا بریلی گوٚمُت أمِس تہِ چھُ یہِ سُے نظریہ کہ حلہِ مشکل کرن وول چھُ رسول تاجدار صلی اللہ علیہ وسلم اللہ تعالیٰ چھُ ٲسۍتھٕے مگر دِتُن پننِس نبیس اختیار یہِ تہِ چھُ حلہِ مشکل کران کۭتِس کرکھ انکار پکھ برونٛٹھ کُن وٕچھ صفحہٕ نمبر 3 پٮ۪ٹھ چھُ واریاہ چوٗنٛکہِ مےٚ کوٚر وۄنۍ خاص کانٛہہ اتھ سۭتۍ ٹچ یُس مےٚ تۄہہِ برونٛٹھ کُن یژھو باوُن کاوس کشمیری صفحہ نمبر 17 نبی مختار چھُ غمخار نبی مختار چھُ غمخارِ اُمت یا رسول اللہ ژٕ آکھ یتھ کائناتس بحر رحمت یا رسول اللہ مختار تہِ مانان غمخار تہِ مانان تہٕ یا رسول اللہ تہِ ونان یا رسول اللہ ونُن چھُ چٲنِس درمس منٛز شرک ییٚلہِ کہِ زن یہِ چھُ یا رسول اللہ تہِ ونان بوز طایب کشمیری یہ چھُ ونان بہٕ آسے بے نوا بردر کرم کر یا رسول اللہ حژر لد چھُس مُژر تمبر کرم کر یا رسول اللہ ندا تہِ کران پتہٕ ون تٔمِس کیٛاہ غم ییٚمِس یاور چھُ در دُنیا و در محشر دُنیاہس منٛز تہِ تہٕ محشرس منٛز
यावर मददगार रसूल पत दपन ह्यू गम खार पैगम्बर करम कर या रसूल अल्लाह वन कतिस कमन चीजन तेल वन बदल मसलक यह देवबंदियत खालिकन मालिक अजल कुरनक तुल कलम मगफिरत मंगान आसई। ये नजरिया तो आला हजरत का है। अब मुझे मालूम है नहीं, तुम क्या बताओगे उसे? लगाओ फतवा इन पर। चे खिलाफ गसन आवाज गसन बुलंद। अमे हसा वोन काशिरन मुशरिक। कुम नजरिया चन चन छे देवबंदी तला गजराव कत्या छी वलियन मदद मंगुन वली जानित फयूज हासिल करन मजारातन पे गसुन यहाँ तक कि मजारातन हिंद तामीर और उस मनावन शरई तौर ये यहाँ के नजरिया ही आला हजरत का नजरिया भी है। इल्म गैब मानुन ये यहाँ के लोग मानते हैं। तलाबान कस हजूर छन पाई अलयाजुबिल्ला पतवुश चोन हशर क्या है शैअन लिल्लाह पढ़ना किसका तरीका है? विरदुल मुरीदीन मुतरजम छु अमुक मोहम्मद कासिम साहिब बुखारी सैयद मोहम्मद कासिम साहिब बुखारी लगा फतवा इच्छा बरेलवी कि निश्चित तिमन डायन मज ओनमुत इन जे लेखन दबन इसी बिना पर इमाम गजाली रहमतुल्लाहि ताला अलैहि ने फरमाया कुल्लु मन युस्तमद्दु फी हयाती युस्तमद्दु बाद ममाती कि जिसके फयूज़ो बरकात का इसकी ज़ाहिरी हयात में इस्तिमदाद किया जा सकता उसकी वफात के बाद भी इससे इस्तिमदाद की जा सकती है। वजह यह है कि रूह जिस्म से अलहदा होने के बाद बाकी रहती है। साहिब कमाल होने की सूरत में अपने दोस्तों की मदद भी कर सकती है जैसा कि तफसीर मजहरी में इसकी तसरी है। गर्ज अरवाह तय्यबा से इस्तिफादा और इस्तिफावा करना ऐसा मुसल्लम अम्र है कि जिसके मुनकिर खवारिज और मुअतजिला ही हो सकते हैं। गालिबन मसले शैअन लिल्लाह इसी अस्ल पर मबनी है। वल्लाहु ताला आलम। शैअन लिल्लाह बोल वन क्या वन और शैअन लिल्लाह अहले सुन्नत ही के नजदीक अफकार रजा में ही जायज है और कश्मीरियत में भी जायज है। अब कश्मीर में देवबंदियत है या अफकार रजा है? बोज ताजुल आरफीन तारीब विरदुल मुरीदीन इस अरबी शुकामत बनान अतमन से पीर कामिलस मुतल्लिक यमो अख शेर लिखमुत युस फारसीस मजो तछुक अरबी बनोमुत क्या छ वनन नाला कुल्लु मबतगा मिनहु बिकद्र हिम्मतिन इन अकुलहु क़िबलतल हाजात कान अजदरा। तबन अगर मिस पीर कामिलस बय वनहा हर एक शख्स ने अपनी हिम्मत व हौसले के मुताबिक अपना मतलब पाया यमिस यूता ताकता होस तम न्यूत बस अगर जनाब रहमतुल्लाहि ताला अलैह को किबला हाजात कहूं तो ज्यादा लायक और मुनासिब हाल है। ज्यादा लायक तो मुनासिब हाल छो वन इमन हजरातन क्या वन यही तो अफकार रजा है। चुक शायद बरेलिवियत वनन यमन चीजन चुक बरेलिवियत वनन वन वन तो चन गिनती कस छे ब्याक हवाल बोझ के दौड़ पहम यम से तसलिया हूँ यी वुश कित पट इस्तिमदाद यवन करना वुश कित पट वलियन मदद मांगुन जायज। ये कश्मीरियत है और यही अफकार रजा भी है। अगर तो अफकार रजा नहीं बरेलिवियत तेल वुश ये कत्या बरेलवी। शेख नूरुद्दीन नूरानी रहमतुल्लाहि ताला अलैहि वनन रसूल खुदायस शाह सुल्तानस युस उम्मत पनन है पानस नुंद रेश अर्ज कोर शाह हमदानस जनत मज हेजम पानस जकत वनस अख गस जनतस तथ शक कह तथ मज हेजम पानस। खलील अहमद बिजनूरी यम इंकिशाफ हक लिचम सोस न अहले सुन्नत वल जमात नफर कह सोस अहले सुन्नत वल जमात किस लिबादस मज देवबंदी छुपित यथ बारस मज से तफसीलन हेक पढ़ित अजाइब इंकिशाफ अजाइब देवबंद कि सासो सुन्नी लिबासस मज देवबंदी यम पन बच्चे देवबंदी मदरसन मज त्र लिहाजा तमिस रोज सुई हुकुम युस बकिया देवबंदन पे लगन। बहरहाल कश्मीर के अवामस मुतल्लिक दोपुत से अलग मसलकस
سۭتۍ تو پتہٕ ووٚنُکھ یِم چھِ سمجھان تہِ پتہٕ ییٚلہِ یِم دیوبندیتس سۭتۍ چھِ گژھان پتہٕ ییٚلہِ یِم تبلیغی جماعتس سۭتۍ چھِ گژھان یِم ہسا چھِ آستان پرستی تہِ تراوان تہٕ شرک تہِ تراوان ژےٚ چھے پاے تبلیغی جماعتس سۭتۍ گژھنہٕ سۭتۍ کیاہ چھُ گژھان اگر بہٕ دپے تِمن کُم عقیٖدٕ چھِ ژٕ کریکھ ضروٗر مےٚ پٮ۪ٹھ غلط الفاظ استعمال الزام لگایکھ بہتان لگایکھ اس لیے دِمنے ژےٚ بہٕ پننُے مولوی صٲب یُس پِنزرٕ چھی روزان وٕچھ سُہ چھی ونان تبلیغی جماعتُک یُس سرکردٕ چھُ وٕنکیٚس مولانا سعد تٔمِس کُم عقیٖدٕ چھِ علم ہے. دیکھیے حضرت کیا فرماتے ہیں تبلیغ والے ہم پر ناراض کیوں ہیں اور برا بلا کیوں کہتے ہیں فون کے اوپر فون کیوں کرتے ہیں اور مناظرے کے لیے دھمکی کیوں دیتے ہیں تو جب مناظرے کے لیے دھمکی دیتے تو آتے کیوں نہیں ہیں اگر کوئی ہم سے پوچھے گا اسلام کی کتاب کیا ہے ہم کہیں گے اسلام کی کتاب تو قرآن مجید ہے یہی تو کہیں گے نا. دیکھیے حضرت کیا فرماتے ہیں صفحہ نمبر 98 یہ ہائی لائٹ میں نے کس کو کیا ہے فرماتے ہیں انسان کی کتاب اسلام کی کتاب خود انسان ہے کیا تو ظاہر سی بات ہے اسلام کی کتاب تو ہم یہی ہے ہی قرآن شریف ہے کیا ہے تو یہ کیوں فرماتے ہیں حضرت کے اسلام کی کتاب جو ہے کیا ہے جی فرماتے ہیں بنگلہ والی مسجد کی کوئی خدمت معمولی نہ سمجھو کیا ہاں بنگلہ والی مسجد کی کوئی خدمت معمولی حقیر نہ سمجھو یہ مسجد ایسی ہے جتنی چاہے نیکیاں کما لے حج کو جا کر اتنی نیکیاں نہیں کما سکتا یہ ہے صفحہ نمبر 88 اب ہم جب کبھی کوئی بات کہتے ہیں کہ یہ تو تم لوگوں نے خود لکھی ہے یا درمیان میں نکال کر یہ تو ملفوظات ہے نا کبھی کہتے ہیں یہ آواز تم نے خود بنائی ہے استغفر اللہ ابھی ایک آئیڈیو میرے پاس بھی ہے وہ نیا آیا ہے اس میں حضرت فرماتے ہیں کہ مسجد زرار کیا اس کے بنانے والے ایمان والے تھے کیا اللہ تعالیٰ فرماتے وہ کافر تھے اللہ تعالیٰ فرماتے وہ کیا تھے وہ منافق تھے کیا تھے منافقین تمام مفسرین فرماتے تو منافقین کی جماعت تھی تمام مفسرین یہی فرماتے ہیں منافقین ایک گروہ تھا تو حضرت فرماتے ہیں وہ کیا تھے ایمان والے تھے تو اب ہم اللہ تعالیٰ کی بات کو مانیں گے یا حضرت کی بات کو مانیں گے حضرت فرماتے ہیں یہ جو صحابہ کے چندے کا تذکرہ کرتے ہیں لوگ صحابہ کے وہ مشرکین پر خرچ کرنے کے لیے ہوتا تھا یہ ہائی لائٹ میں نے کیا ہے تو مجھے بتائیے صحابہ کرام جو چندہ کرتے تھے وہ مشرکین کے لیے کرتے تھے اللہ کے نبی صلی اللہ علیہ وسلم نے تبوک کے موقع پر فرمایا بس چندہ کر لو کیا بات سمجھ آ گئی